السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ سانہِ یَتھ بَٹہٕ میٛٲنۍ چینلہِ منٛز بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ، یَتھ کہِ زَن وٕچھِو تُہۍ عُرسہِ پاک جناب حضرت سید شمس الدین بغدادی رحمۃ اللہ علیہ، یُس زَن کۄلگامہِ ڈسٹرکٹ کِس تُری گام یاری پورہ علاقَس منٛز پٮ۪وان چھُ۔ أسۍ چھِ وٕنکیٚس یَتھ زیارت شریٖفَس منٛز۔ ییٚتہِ چھِ واریاہ دوٗر پٮ۪ٹھ لُکھ آمٕتۍ، بَڑٕ عقیٖدت و احترام سان چھُ یِوان یہِ عُرسہِ مُبارک مناونہٕ۔ ییٚتہِ دوستن تہِ کرناوو ییٚتہِ زیارت تہٕ بیٚیہِ وٕچھو ییٚتہِ کٮ۪ن مہمانن ہُنٛد وَنُن کیٛاہ چھُ۔ بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین و ناظرین، حاضرین محترم، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ أسۍ چھِ آز سرزمین تُری گام کہِ بستی اندر تہٕ بہرحال زیارت شریف حضرت سید شمس الدین بغدادی رحمۃ اللہ علیہ سٕنٛدِس بقیع عالیہس پٮ۪ٹھ، یتھ منٛز جوش و خروش سان آز سٲری اہل اعتقاد چھِ یِہُنٛد عُرسہِ مُبارک مناوان۔ تہٕ بہرحال اولیاء کرامن ہٕنٛز تعلیٖم تہٕ تربیت چھِ اَسہِ پننٮ۪ن گرن منٛز اولین اُجاگر کرٕنۍ۔ یۄس تعلیٖم تہٕ تربیت، یۄس تقدو محنت تہٕ مشقت یِمو دیٖن اسلام خٲطرٕ کٔر، یِمن دیُت رۄبِ کائناتن اکھ منصب، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ بہرحال یِمن نہ آسہِ خوف نہ دُنیاہس اندر اور نہ آسہِ یِمن کانٛہہ غم در دُنیا تہٕ نہ در آخرت۔ چونکہ رۄبِ کائنات چھُ قرآن کریمس اندر یِہنٛدۍ اوصاف بیان کران، والذين يبيتون لربهم سجدا وقياما۔ یِمن اولیاء کرامن ہُنٛد فیضان چھُ جٲری تہٕ سٲری، چونکہ یِمو چھِ رٲژ تہٕ دۄہ عبادتن اندر گُزٲرمٕژ۔ یتھ ونان علامہ شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ فرمان، عٲرفو لد دِژ اولے راحتس، شب روز ہورُکھ عشقن خوٗن، مٔدُر میوٕ چھُے ندامتس، وۄنۍ پیوم چتس غرقہٕ وِزِ نوٗن۔ یِم ٲسۍ تِم ولی کاملین، یِمو رٲژن چھِ عبادت کرِمژ، یِمو دیٖن خٲطرٕ محنت تہٕ مشقت چھِ کرِمٕتۍ، اور یِمن تھوٚو اللہ تعالیٰ ہن یہِ انعام تہٕ بشارت دِتھ کہِ یِمن چھُنہٕ نہ کانٛہہ خوف نہ کانٛہہ غم، در قیامت آسہِ یِمن در دربارِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ تہٕ بہرحال بہٕ اوسُس عرض کران، تمام اُمتِ مسلمہ چھُ یِہوٚے سانہِ طرفہٕ پیغام کہِ اولیاءن ہٕنٛز تعلیٖم چھِ یِہوٚے کہِ اَسہِ تہِ پزِ یِہنٛدِس تعلیٖم و تربیتس، یِہنٛدِس عبادتس، یتھ منٛز سٲنۍ اولیاء کرام ٲسۍ 1000 رکعت راتس پران، سٲنۍ اولیاء کاملین ٲسۍ والذين يبيتون لربهم سجدا وقياما۔ قرآن مقدس چھُ بیان کران کہِ یِم ٲسۍ رٲژ تہِ گُزاران عبادتن منٛز، یِہنٛدۍ دۄہ تہِ ٲسۍ عبادتن منٛز تہٕ یِہنٛز رٲژ تہِ ٲس عبادتن منٛز گُزران۔ اور یتھ منٛز مےٚ خصوٗصاً رۄبِ کائنات فرماوان قرآن کریمس اندر، كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون۔ یِمن کتہِ میلیو یہِ مقام؟ یہِ مقام تہِ دیُت یِمن قرآن مقدسنٕے۔ فرمان، كانوا قليلا من الليل، یِم ٲسۍ رٲژن کار واریاہ کم آرام کران۔ اور وبالأسحار هم يستغفرون، یِم ٲسۍ آسان رٲژن خدایس مغفرت منگان۔ تُہۍ وٕچھِو میانیو جوانو، أسۍ وٕچھو نہٕ یِہنٛدِس مرتبہ مقامس کُن کینٛہہ، بلکہِ تُہۍ وٕچھِو یِہنٛز عبادت کۭژاہ ٲس اولیاء عظامن ہٕنٛز، یِمو کۄس تعلیٖم تربیت چھِ یتھ اُمتس کٔرمٕژ، یِہُنٛد نفس کوٗتاہ اوس کنٹرولس منٛز۔ اور یِہوٚے تعلیٖم تربیت ٲس حضرت رابعہ بصریہ سٕنٛز تہِ۔ فرمان، بہٕ ٲسٕس شامس شۄنٛگان، اتہِ اوسُم گژھان خیال، دپان ٲسٕس، رابعہ، ییٚتہِ نہٕ تیٖژ نِندٕر پیٚیی، پتہٕ روزکھ نہٕ اللہ تعالیٰ سٕنٛدِس دربارس لایق تہِ کینٛہہ۔ یہِ اوس یِمن ولیان ہُنٛد مقام، زٲہِدن ہُنٛد مقام، تقویٰ شعارن ہُنٛد مقام، یُس مقام یِمن پٔزۍ پٲٹھۍ عطا کوٚر ذاتِ پاکِ حضرت اللہ جل شانہ۔ تہٕ بہرحال، أسۍ چھِ ییٚمہِ طرفہٕ آل جموں و کشمیر تحریک صوت الولیُک اکھ ادنیٰ خٲدِم بہٕ، نگران تحصیل یاری پوٗرِس، بہرحال تمامن یہِ پیغام دِوان کہِ اَسہِ پَزِ یِہوٚے تعلیٖم پننِس پانہٕ اُجاگر کرٕنۍ کہِ تعلیٖم تربیت یۄس یِمو دِژ اُمتانِ محمدس، بہرحال اَسہِ تہِ پَزِ سۄے تعلیٖم تربیت انجام دِنۍ۔ خصوٗصاً پَزِ اَسہِ پٔزۍ پٲٹھۍ عبادتُک اولین پننِس پانس جامہٕ لاگُن، چوٗنٛکہِ اَسہِ پَزِ نہٕ رسم رٮ۪واجُک وٕنکیٚس تَتھ منٛز غٲر شرعی کامٮ۪ن منٛز عُرس مناوُن کینٛہہ، بلکہِ پٔزۍ پٲٹھۍ اگر أسۍ عُرسٕکۍ دعوے دار چھِ تہٕ اَسہِ پَزِ فالو کرٕنۍ اولیاء کرام، یِہٕنٛز تعلیٖم تربیت پننٮ۪ن پانن پٮ۪ٹھ، یِمو کۄس تعلیٖم تربیت دِژ۔ مےٚ پیوٚن یاد پٔزۍ پٲٹھۍ جُنید بغدادی رحمۃ اللہ علیہ یا دیٖگر اولیاء کرام یا غوث پاک رضی اللہ تعالیٰ عنہ پران، فرماوان، ییٚلہِ مےٚ پوٚر علم، بہٕ بنیوس قطب الاقطاب۔ یِم فرمان بذاتِ خود، دوٚپُن، حتیٰ صرت قطبا، فرمان کہِ مےٚ پوٚر علمِ دیٖن، بہٕ بنیوس قطب الاقطاب۔ بہرحال، یِم ٲسۍ عٲلِم، یِم ٲسۍ عٲلِم، یِم ٲسۍ عبادت گُزار، یِم ٲسۍ تقویٰ شعار۔ أتھۍ تقویٰ کِس بُنیادس پٮ۪ٹھ کوٚر یِمن اللہ تعالیٰ ہن یہِ مقام عطا۔ بہرحال، یِم وۄنۍ أسۍ یِہنٛدِس عُرسس پٮ۪ٹھ یِمو، اَسہِ تہِ پزِ یہِ فالو کرُن، اَسہِ تہِ پزِ پنُن پان تقویٰ شعار، دیٖگر خرافاتو نِش پنُن پان بچاوُن، منشیاتو نِش پنُن پان بچاوُن۔ اُمت کٮ۪ن جوانن چھِ یِہوٚے خصوٗصی گُزٲرِش میانہِ طرفہٕ، دیٖگر خرافاتو نِش پزِ اَسہِ پنُن پان بچاوُن۔ بس پزِ اَسہِ رٲضۍ تھاوُن اکھ خۄدا تہٕ بیٚیہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ یِہوٚے چھو تعلیٖم عُرسٕچ، یِہوٚے چھو تربیت عُرسٕچ۔ تہٕ یِہوٚے چھو تعلیٖم اولیاء عظامن ہٕنٛز۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اللہ تعالیٰ بوزِن تمام اُمتانِ مسلمس، کٔرِن گۄنہن مغفرت۔ پروردگار کائنات کٔرِن تمام اُمت کٮ۪ن جوانن مےٚ سان ہدایت دین کٔرِن عطا، ہدایت اسلام کٔرِن عطا۔ پروردگار کائنات بوزِن کہِ تمام یہِ عُرس بٔنِن سانہِ خٲطرٕ ذریعہ نجات۔ یۄس اَسہِ آز یوٚتن حٲضری ترٛٲو، اللہ تعالیٰ بوزِن کہِ یۄس یہِ نیک تہٕ جٲیز حاجت چھِ، مولائے کریم أنِکھ انجام۔ یِم جٲیز عرضی ہٮ۪تھ آے یور، پروردگار کائناتا، یِہوٚے دربار اوٚن مےٚ وسیلہ۔ از کر تہٕ یِم جماعت کٮ۪ن عرضین دستخط۔ یا اللہ، یِمن یہِ طمع تِمن اَن جمع۔ یِم بے اولاد چھِ اُمتس اندر، تِمن سوز صالح اولاد۔ یِم بے روزگار چھِ وٕنکیٚس جوان، میانہِ رۄبا، تِمن سوز عزتُک کاربار۔ یِم بیمار چھِ کۭتیاہ اُمتس اندر، تمام بیمارن سوٗزِن مولا شفا۔ یا اللہ، یِم دربار کٮ۪ن بیمارن تہِ شفا۔ پروردگار کائنات، اُمت چھِ وٕنکیٚس گیٖر گٔمٕژ پریشٲنی تہٕ مُصیبتن اندر۔ یا اللہ رۄبا، کر ییٚمہِ یورٕ، ییٚمہِ دۄہ کہِ عُرسٕکۍ پاس کر اَسہِ تمام اُمتِ مسلمس کر امن و امان عطا، امن و سکوٗن کر عطا، امن و شانتی کر عطا، فتنو فسادو نِش نجات، لڑاے جھگڑو نِش نجات، اُمتانِ محمد تھاوُن بصحت سلامت، اَمیُک دیٖنٕکۍ دعوت دار تھاوُن بصحت و سلامت۔ رۄبِ کائنات بوٗزِن بیٚیہِ تمام اُمتانِ محمدس کٔرِن مغفرت۔ آدم تا عیٖدم یِم تہِ ارواح درٛٲمٕتۍ تِمن مغفرت۔ میانہِ رۄبا، تِمن کر سُے عالم بہتر، اَسہِ کر دۄشوے عالم بہتر، برحمتک یا ارحم الراحمین۔ سلامت سوٗزمُت۔ کٔرِو یتھ جماعتس سان رحمت۔ ژٕ کیٛاہ کرنہِ چھُکھ آمُت یور؟ تٔہر کھیٚنہِ آو۔ آغاز کس آسہِ کرُن، کمہِ قسمت آسہِ، تٔمۍ کٔرِو سا حوالہٕ۔ ہے، تۄہہِ مۄکلیوا ٹایم؟ کُس کتہِ تھوٚوُ؟ سۄ کتہِ تھوٚوُ؟ تَلہ، ژےٚ کیٛاہ چھُے ناو؟ ساجد۔ ساجد، ژٕ کَتہِ پٮ۪ٹھ چھُکھ آمُت یور؟ بنڈس پورِ پٮ۪ٹھ۔ اچھا ٹھیٖک، ژٕ کیٛاہ کرنہِ آوُکھ یور؟ تٔہر رَٹنہِ۔ بیٚیہِ کیٛاہ چھُ ییٚتہِ؟ وۄرثہٕ۔ ٹھیٖک ٹھیٖک، ژےٚ کُس کُس چھُ ییٚتہِ؟ مےٚ چھِ سٲری۔ بیٚیہِ باقٕے چھُکھا ٹھیٖک بیٚیہِ؟ اَوا۔ ییٚتہِ چھا مَزَے؟ اَوا۔ چلو ٹھیٖک گوٚو۔ تو دوستو، وٕچھِو تُہۍ یِتھَے کٲٹھۍ ویٖڈیو وٕچھان، أسۍ کَرناوو تۄہہِ واریاہ زیارت وٕنہِ تہِ، باقٕے ویٖڈیو روٗزِو تُہۍ کنٹِنیوٗ وٕچھان۔ لچھنٲیی پردٕ کیٛاہ چھِ صحیح حضرت بے شمار۔ حاصل کیٛاہ پردٕ زری نہ صحیح، مٔرِتھ دوٚپنم کر گُفتار، کٔرِتھ تدبیٖر یٲرۍ ترٛٲوٕم نہ صحیح، مٔرِتھ دوٚپنم کر گُفتار، سٔرِتھ ہُہ اللہ پرنووُن نہ صحیح، مٔرِتھ دوٚپنم کر سا گُفتار۔ ژٕ کیٛاہ کرنہِ آوُکھ یور؟ تٔہر رَٹنہِ۔ اچھا، بیٚیہِ ژےٚ کیٛاہ چھُے باسان، مَزَے چھا ییٚتہِ؟ اَوا۔ ژٕ کَتہِ پٮ۪ٹھ آوُکھ یور تٔہر رَٹنہِ؟ بہٕ آوُس بنڈس پورِ پٮ۪ٹھ یور تٔہر رَٹنہِ۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو حارث۔ شاباش، وۄنۍ رٔٹتھا ژےٚ تٔہر؟ اَوا۔ مَزَے چھا ییٚتہِ، چھا مَزَے زیارتَس پٮ۪ٹھ؟ ییٚتہِ چھُ مَزَے۔ اچھا۔ بیٚیہِ سۭتۍ چھِ ژےٚ باقٕے تہِ فرٛٮ۪نٛڈ آمٕتۍ نا؟ زیارتس مول برن، یوٗتاہ نیاز سوزن نذرِ نیاز، کانٛہہ پننہِ آسن چھِ کینٛہہ حاجات، مےٚ چھُ اُمید، کیٛازِ ییٚمی دربار گوس بہٕ تہِ فیض حٲصِل کٔرِتھ، چاہے کِتھ پٲٹھۍ ییٚمہِ کورِ یوٗتاہ نیاز سوٗز، پروردگار أمِس تہِ کر پنٕنۍ دستگیٖری تمام کورٮ۪ن۔ خاص کر تہٕ یہِ گوٚژھ نہٕ یہِ پیوٚن کینٛہہ۔ اَسہِ مُتعلِق تہِ چھِ با ایمان۔ پروردگارا، بیٚیہِ تھٲیزِ تَتہِ تہِ أمۍ سٕنٛز الحاق، ییٚتہِ تہِ تھٲیزِ أمۍ سٕنٛز الحاق۔ پروردگارا، بیٚیہِ دِ اَسہِ سُنت مبارکن پٮ۪ٹھ عمل کرنُک توفیق۔ سٲنۍ بچہِ بنٲوزٮ۪کھ با نماز، بے نمازن ہٕنٛدِ شر نِش نجات، بے نمازن ہٕنٛدِ، حقیٖقی نماز بنٲوزٮ۪کھ، حقیٖقی نماز یُس زن اَسہِ پروردگارا یہِ تہِ واتناوُن، نبی تہِ واتناوُن، پروردگارا۔ تہٕ دوستو، تُہۍ ہیٚکِو وٕچھِتھ زِ زیارتس أنٛدرٕ کنہِ چھِ أسۍ وٕنکیٚس موٗجوٗد۔ تہٕ بیٚیہِ چھُس پننٮ۪ن دوستن ونُن یژھان زِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیر۔ تہٕ یِم تہِ اَسہِ پٔتِم ریٚچھنامہٕ ٲسۍ کھٲلمٕتۍ، تِمن پٮ۪ٹھ آو شُکُر خۄدایَس کُن واریاہ تُہُنٛد سپورٹ۔ تہٕ بیٚیہِ چھُس اَمہِ علاوٕ تہِ گژھِ تُہُنٛد سپورٹ میلُن۔ بیٚیہِ کٔرِو لایِک، شیر، بیٚیہِ ٲسۍزیو ویٖڈیوَس پٮ۪ٹھ کومٮ۪نٛٹ کران، تاکہِ اَسہِ تہِ تَرِ فِکِر تُہُنٛد ڈِمانٛڈ کیٛاہ چھِ۔ بیٚیہِ باقٕے، السلام علیکم۔